اَنیٚم راتھ گاڈِ زٕ ژور چھِ، تِم تہِ پرٛاٹہِ۔ جناب، بیٛاکھ تہِ فون۔ السلام علیکم، تُہۍ چھِوا ٹھیٖک؟ کینٛہہ چھُنہٕ، اگر ژور تہِ آسَن، پانٛژھ گاڑِ تہِ آسَن، کینٛہہ چھُنہٕ۔ ہے، بہٕ ترٛاوو تۄہہِ ایٹ اے ٹایم پیمٮ۪نٛٹ، سُہ ٹٮ۪نشَن مہ ہیٚیِو ژٕ۔ اچھا، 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 ٹٮ۪نشَن کینٛہہ چھُنہٕ، کینٛہہ چھُنہٕ۔ اَدٕ سا، اَدٕ سا، اَکھ مِنَٹ، اَکھ مِنَٹ، مےٚ چھُ فون کَران کُس تام بیٛاکھ، اَکھ مِنَٹ۔ ہیلو، السلام علیکم۔ آ، بٕے چھُس، بٕے چھُس۔ تُہۍ چھِوا درٛامٕتۍ گَرِ؟ کینٛہہ چھُنہٕ، کینٛہہ چھُنہٕ، بہٕ اوسُس بیٚکِس جایہِ کہِ بہٕ ووتُس، مےٚ لَگَن 5 مِنَٹ، تُہۍ پرٛٲرِو ییٚتی مےٚ۔ اَدٕ کینٛہہ چھُنہٕ۔ آ، أکیٛاہ بہٕ درٛاس۔ اَدٕ سا، اَدٕ سا، أکیٛاہ بہٕ ووتُس۔ پَکھ سا پانہٕ۔ گوٚبرا۔ گوٚبرا۔ اے گوٚبرا۔ ہے، کیٛاہ دٔلیٖل؟ کَتھ کھیٚیَتھ ژےٚ مٮ۪نٛگہٕ؟ ہے، ترٛیش دama گوٚژھ مےٚ۔ صُبحٲے پگاہ چھِ اورٕ یِوان، دِوان چھُکھ نہٕ یوٚتَتھ بیٚہن، لاگان چھُکھ یَتھ ژٕ اَسرا ہَرٲے۔ ہتا گوٚبرٕ، ترٛیش ہا لٔجِم۔ چھٲتۍ ہا چھَم خراب گوٚبرا۔ تُلہ تھوٚد ووٚد مہربٲنی کٔرِتھ۔ ہے، وۄتھ تھوٚد، ژےٚ کھیٚیَتھ زیادٕ یہِ مٮ۪نٛگہٕ۔ دیُتمَکھ أمِس بیٚنہِ بَلایہِ۔ یَپٲرۍ وَنان چھُس، تَپٲرۍ چھِ بِچٲر نیران۔ ژٕ ما چھُکھ نہٕ یوٚتَتھ دِوان بیٚہنَے۔ تُلہ خۄداے سٕنٛدِ اورٕ چھِ یِوان دَپان، بہٕ چھُس دَپان، بہٕ کَڑٕ ہا تھَکرا سُہ۔ پَتہٕ چھُکھ نہٕ دِوان بیٚہنَے یوٚتَتھ۔ ہے، أزکٮ۪ن لونڈَن تۄہہِ چھُو بَنان یورٕ پَنُن کینٛہہ، تُہۍ چھِو اورٕ کُے وَنان، پَران پَننُے تہِ۔ تُلہ غذا چھُکھ زیادٕ کھٮ۪وان۔ ہے، تۄہہِ کیٛاہ گوٚوٕ؟ تۄہہِ کیٛاہ شورا لوگمُت ییٚتہِ؟ ییٚتہِ چھِ محلہٕ وٲلۍ وَنان، یِمَن کیٛاہ گوٚو وۄنۍ؟ ہے، گوٗری کیٛاہ وَنَے؟ ییٚمِس اَڑژٔٹِس وَنیٛام ترٛیش دَم، یہِ نے چھُنہٕ یورٕ بوزان، یہِ چھُ پنٛنِس یہِ موبایل دادرِس سۭتۍ۔ وٕچھ لالا، ژےٚ ووٚنُتھ أمِس مےٚ اَن ترٛیشہِ گِلاس۔ أمۍ کَر مانیو تہٕ وۄنۍ نے یہِ آز مانہِ۔ یہِ چھُ لوٚگمُت فون کارَس کُن۔ یہِ نے چھُنہٕ یورٕ بوزٲنی کینٛہہ۔ ہے، آیا پَتہٕ ژےٚ تہِ لوگُتھ وۄنۍ نوٚوُے پنٛچاٹھا۔ نہ چھُ دِوان یہِ بیٚہنہٕ، نہ چھَکھ دِوان ژٕ۔ ہتا کیٛاہ مٲلۍ ووٚنُے ژےٚ ترٛیشہِ دام دِ تہٕ ژےٚ دیُتُتھ نہٕ مٲلِس ترٛیشہِ دام؟ أمِس بَنہِ نا پانَے اَنُن۔ پانہٕ کیٛاہ، یہِ چھُنا بٮ۪مار بِچور، اَنہِ کَپٲرۍ؟ دوٚپمَے ژٕ یی أنۍزِہَس، بہٕ کیٛاہ اَنَس؟ ژٕ، بہٕ کَپٲرۍ اَنہٕ؟ بہٕ ٲسٕس نا أنٛدرٕ آوُر۔ ژےٚ ییٚتی اوسُکھ آسان۔ دِوان بیٚہنہٕ، بیٚہہ۔ ہے، ذرا کوٗر، مہ کھال پانَس شٲستی، بیٚہہ یوکُن، یہِ چھُ یِتھُے۔ وٕچھ لالا، کیٛاہ چھُکھ پانَس شاشتی کھالان؟ أمۍ کَر مانیو تہٕ وۄنۍ نے یہِ آز مانہِ۔ بٔلۍ چھُکھ پانَس أمِس پٮ۪ٹھ کَران ہُہ دِوان، کرٛٮ۪کھ دِوان۔ اگر ژےٚ کینٛہہ کٲم آسہِ، ژٕ آس وَنان مےٚ۔ پوٚز کوٗری، ہتے بہٕ اوسُس بٮ۪مار، چھٲتۍ ٲسٕم خراب۔ ژٕ آس آیَکھ۔ مےٚ دوٚپ ترٛیش دام دی، باقٕے تہِ وَنیٛامَس نہٕ، یہِ اوس ہُتہِ سیوٚد بِہِتھ موبایلَس سۭتۍ، گوٚو 1.5 گٲنٛٹہٕ، 3 گٲنٛٹہٕ۔ یِم اِزرٲیِل لَد بَچہِ چھِ آز مانان۔ وۄنۍ یہِ ژےٚ وَنہٕ ہَے، ژٕ ٲسٕکھ پنٛنہِ کامہِ سۭتۍ۔ وۄنۍ کیٛاہ وَنہٕ ہَے ژےٚ؟ وٕچھ لالا، اگر مےٚ کینٛہہ کٲم تہِ آسہِ کِچنَس منٛز، بہٕ ترٛاوٕ جانہِ موٗجوٗب کٲم تہِ أتی۔ گۄڈٕ ٲسٕس بہٕ چون آلو بوزان، ژےٚ کیٛاہ، ژےٚ چھے پَیی، ژےٚ چھے نیٚچوٗ تہِ بٕے تہٕ کوٗر تہِ بٕے۔ ژٕ آس مے وَنان۔ ہَتے کوٗری، مےٚ تہِ سۄے آش چھِ۔ بہٕ تے چھُس کَران تَوَے۔ بہٕ چھُس دَپان، یہِ اگر یِہوٚے اِزرٲیِل پوٗت مےٚ آسہِ، میٛٲنۍ قبر آسہِ کَر تانٮ۪تھ دۄدریمٕژ، اَدٕ چھَنہٕ کَتھٕے۔ کانٛہہ وقت آسہِ، یہِ پیٚیہِ پانَے پایَس۔ مہ سَن ژٕ أمِس اورٕ۔ بیٚیہِ ٲس مےٚ ژےٚ سۭتۍ کَتھ رژھ اَکھ کَرٕنۍ۔ ہَتے کوٗری وَن، ژٕ کیٛازِ چھَکھ کھوژان؟ تَلے وَن، کیٛاہ چھُے وَنُن؟ بوز لالا، وٕچھ، اَسہِ چھِ پونٛسَن ہِنٛز تہِ واریاہ ضوٚرَتھ۔ اَسہِ چھِ واریاہ، مان ژٕ، دَوا تہِ اوسُے ژےٚ اَنُن۔ اوترٕ وٕچھُتھ پانَے، کۭژاہ سختی آیہِ اَسہِ۔ ضروٗر، یہِ چھِ صحیح کَتھ۔ بہٕ ٲسٕس وَنان، وۄنۍ چھِ مےٚ أکِس جایہِ جاب مِلان۔ بہٕ ٲسٕس وَنان کہِ تَتہِ چھُ اَصٕل تَنخواہ دِوان تِم۔ اچھا۔ بہٕ ٲسٕس وَنان، بہٕ کَرٕ جابٕے۔ یُتھ یُتھ گَرَس تہِ لَگہِ، گَرَس تہِ لَگن پونٛسہٕ 10، ژےٚ تہِ لَگنے رۄپیہِ 10۔ بہٕ ٲسٕس وَنان، بہٕ کَرٕ پرٛایویٹ جاب۔ وۄنۍ کیٛاہ کَرو، گَرٕچ مجبوٗری، گَرٕچ مجبوٗری چھِ۔ وٕچھ لالا، ژٕ ما وادن، مےٚ چھِ چانہِ سۭتۍ ژٕ مےٚ ہٮ۪متھ ہارناوان۔ ما واد ژٕ یوٗت۔ ژےٚ چھے پَیی، بہٕ چھَسے ژےٚ نیٚچوٗ تہِ تہٕ کوٗر تہِ۔ اَدٕ کیٛاہ وَنَے؟ اگر یہِ بَچہٕ آسہِ ہے سیوٚد، تیٚلہِ اوس نہٕ ٹٮ۪نشَنٕے کٕہٕنۍ۔ ژےٚ کیٛازِ پیٚیی بازرَس پھیرُن، ہورٕ یورٕ گژھُن رۄپیہِ 10 ہٮ۪تھ؟ مگر یہِ چھُنہٕ سیوٚد۔ ژٕ ما واد، مےٚ چھُ چون وَدُن ہٮ۪متھ ہارناوان۔ اَدے ووٚن مےٚ۔ ما واد ژٕ لالا، ژٕ ما وادن۔ مےٚ چھُے خبر کیٛاہ گژھان چانہِ وَدنہٕ سۭتۍ۔ اَدٕ لالا، بہٕ ہا نیرَے، مےٚ گوٚو وۄنۍ ژیر۔ اَدٕ بہٕ نیرَے لالا۔ نیر، خۄدایَس حوالہٕ، خۄدایَس کَرو حوالہٕ۔ اَدٕ لالا، بہٕ ہا نیرَے تہٕ مےٚ گوٚوُے ژیر وۄنۍ۔ اَدے نیرِ میٲنِس خۄدایَس حوالہٕ، خۄدایَس ہے کٔرمَکھ حوالہٕ، نیرِ وَتہِ وَتہِ کٔرۍ نیرِ رٲچھ، نیرِ۔ اَدٕ چاے چھے کیٹلہِ منٛز بٔرِتھ، سۄ تھٲوٕے مےٚ کیٹلہِ منٛز بٔرِتھ۔ بہٕ نیرَے۔ نیرِ، بہٕ چَمہٕ پانَے وۄنۍ چاے۔ اَدٕ سا چلو بِہہ خۄدایَس حوالہٕ۔ السلام علیکم۔ وعلیکم السلام۔ تۄہہِ کوٗتاہ ٹایم گوٚو یوٚتَن؟ مےٚ حظ گوٚو واریاہ ٹایم یِمَن۔ گٲڑۍ چھَنہٕ یورٕ پَکان کٕہٕنۍ؟ نہ حظ کِہیٖنۍ، پٮ۪ٹھٕ گوٚو مےٚ واریاہ لیٹ تہِ۔ مےٚ آسہِ ہے پنٛنی گٲڑۍ أنمٕژ۔ تۄہہِ کوٚت اوسوٕ گژھُن؟ مےٚ حظ اوس اورٕ ہیوٚرُے کھسُن۔ اَدٕ کیٛاہ وَنَے آز دُہٕے۔ مےٚ کٔر پرٛابلِم، مےٚ ٲس گٲڑۍ پانَس فارچُنَر، مےٚ سوٗز سۄ مُبلیل چینج کَرنہِ۔ اگر پَے گژھِ ہے تہٕ مےٚ آسہِ ہے سۭتی أنمٕژ آز۔ مےٚ تہِ بَنے نہٕ گٲڑی بٕتھِ وۄنۍ۔ ٹھیٖک۔ اَدٕ تَتہِ حظ گوٚو مےٚ تہِ لیٹ واریاہ۔ تۄہہِ کوٚت چھُو گژھُن؟ مےٚ حظ اوس اورٕ ہیوٚرُے کھسُن، مےٚ ٲس کامہِ رَژھا، بہٕ ٲسٕس ییٚتہِ جاب کَرنہِ۔ اچھا، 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 اچھا۔ مےٚ تہِ گوٚو واریاہ لیٹ۔ مےٚ تہِ اوس نفرَس سَمکھُن۔ پٮ۪ٹھٕ کٔر مےٚ شامَن، مےٚ ترٛٲو أزۍ گٲڑۍ مُبلیل چینج کَرنہِ۔ ٹھیٖک، ٹھیٖک۔ وۄنۍ آسہِ ہا بیٛاکھ گٲڑۍ تہِ أنمٕژ، سۄ تہِ ٲس نِمٕژ أکۍ نفرَن۔ وَلہٕ، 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 ژٕ یَکجاہ کھسو وۄنۍ۔ پٔکِو، تۄہہِ تہِ گوٚو لیٹ تہٕ مےٚ تہِ گوٚو لیٹٕے۔ اَہَن حظ، آ۔ کھٔسِو، کھٔسِو ہُمہِ اَندٕ۔ اچھا، باقٕے چھِو ٹھیٖک؟ شُکُر خۄدایَس۔ اچھا، تۄہہِ ووٚنوٕ نہٕ محترم، تُہۍ کَتہِ چھِو روزان؟ أسۍ حظ چھِ روزان بۄنہٕ گامَن۔ اچھا، اچھا، بۄنہٕ گامَن۔ گوٚو یَپٲرۍ علاقہٕ۔ آ، اَپٲرۍ۔ اچھا، اِجازت چھا بہٕ وَنو تۄہہِ کَتھ اَکھ گۄڈٕ؟ ؤنِو حظ، ؤنِو۔ اسمِ شریٖف کیٛاہ چھُو تۄہہِ؟ مےٚ حظ چھُ ناو فلک۔ اچھا، واریاہ اَصٕل۔ تُہۍ کیٛاہ چھِو خاص کران؟ بہٕ حظ چھَس یِہوٚے جاب کران۔ جاب۔ اچھا، مےٚ ووٚن پَنُن اسمِ شریٖف، تۄہہِ نہٕ حظ ووٚنوٕے نہٕ ناو پَنُن۔ تۄہہِ کیٛاہ چھُو اسمِ شریٖف؟ آ، محترم، مےٚ چھُ ناو عرفان۔ ٹھیٖک، اچھا، کران کیٛاہ؟ جاب وغیرہ؟ نہ، مےٚ چھُ ہوٹل ژور پانٛژھ پانَس، تِمَن چھُ مٔہنی چلاوان۔ چلو، ٹھیٖک، ٹھیٖک، واریاہ بٔڑ بار بِزنِس۔ ٹھیٖک، ٹھیٖک، ٹھیٖک۔ دوٚپمَے نا، تَوَے اوٚتام مےٚ ٲس گٲڑۍ پانَس، فارچُنَر ٲس مےٚ گٲڑۍ پَنٕنۍ، سۄ ٲس مےٚ مُبلیل چینج کَرنہِ۔ ٹھیٖک۔ بیٚیہِ تہِ آسہٕ گاڑِ اَکھ زٕ، تِم چھِ مۄہنیو نِمژٕ۔ ٹھیٖک، ٹھیٖک۔ وۄنۍ لوٚگُس بہٕ آز پایدٔلی۔ چلو، آسان کانٛہہ ٹایما۔ کیٛاہ کَرو، کھکھٕر ٲس نا پَتہٕ۔ اَہَن حظ۔ پنٛنہِ گاڑِ ٲسۍ ژےٚ کھکھٕر پَتہٕ لَگان۔ اوکے۔ گاڑِ کیٛاہ یہِ گژھان؟ کاربیٹرَس پٮ۪وان تھوٚپ تھوڑا۔ او۔ بہٕ چھُس آسان وُنۍ گژھُن یہِ۔ اوہ، اوہ۔ ہے، اَدٕ حظ، اَدٕ کیٛاہ؟ پٮ۪ٹھٕ حظ گوٚو مےٚ تہِ واریاہ لیٹ، لیٹ حظ گوٚو واریاہ۔ اَدٕ کیٛاہ، مےٚ تہِ لیٹ واریاہ، پٮ۪ٹھٕ چھُ وٕنکٮ۪س روٗد پٮ۪وان، کیٛاہ کَرو؟ آ، آ۔ وۄنۍ کیٛاہ کَرو أسۍ، چاے دام ما چٮ۪مو ییٖتِس کالَس؟ نہ حظ، لیٹ حظ گوٚو۔ وۄنۍ کیٚنٛہہ چھُنہٕ، کیٚنٛہہ چھُنہٕ، ؤتھِو۔ لیٹ حظ۔ پَتہٕ بَنہِ گٲڑۍ تہِ اَسہِ، وٕچھ وۄنۍ کیٛاہ کَرو کہِ ژےٚ تَتھ گاڑِ منٛز بِہِتھ، چھےٚ گٲڑۍ گٔے خراب، گٲڑۍ چھےٚ یَپٲرۍ پَکان تہِ کٕہٕنۍ۔ کوٗشِش کَرو تہٕ واتہِ اَسہِ تہِ گٲڑۍ۔ وَتھ، وَتھ، أسۍ چٮ۪مو چاے دام ییٖتِس کالَس۔ نہ حظ، نہ، ژیر۔ وَتھ وۄنۍ، پَتہٕ ٲسۍ مانان، وَتھ۔ ژیر حظ گوٚو واریاہ۔ کیٚنٛہہ چھُنہٕ، کیٚنٛہہ چھُنہٕ، مہ ہےٚ ٹٮ۪نشَن، وٕچھو گٲڑۍ تہِ ما یی ییٖتِس کالَس اورٕ کانٛہہ۔ توتہِ چٮ۪مو چاے دام، ؤتھِو۔ پَتہٕ ٲسۍ مانان، وَتھ۔ وَتھ سا، وَتھ، وَتھ فلک، ؤتھِو، ؤتھِو۔ چاے دام چٮ۪مو، وۄنۍ کیٛاہ، چاے دام چیوٚن۔ چاے زٕ کپ اَنے ویٹرَس۔ پٮ۪ٹھٕ اوس روٗدَس تہِ أسۍ پیوٚو۔ مےٚ گوٚو واریاہ لیٹ۔ تۄہہِ تہِ آسیو واریاہ لیٹ گوٚمُت۔ مےٚ تہِ حظ گوٚو ژیر واریاہ۔ یہِ چھُنا روٗد تہِ پیوٚو نا اَمے ساتہٕ، کیٛاہ وَنَے بہٕ ژےٚ؟ وۄنۍ پَکہِ اِنسان پایدٔلۍ پٮ۪ٹھٕ پیوٚو روٗدَن۔ اَدٕ کیٛاہ، یَتھ لوگُن اَمی ساتہٕ روٗد۔ ویٹر، چایہِ کپ اَکھ زٕ أنِو، تۄہے ووٚنوُ چایہِ کپ اَکھ زٕ أنِو، ژیر گوٚو۔ اچھا، بیٚیہِ بوزنٲیِو تُہۍ خاص۔ بَس، خاص کیٛاہ چھُ میٛانہِ لایفہِ منٛز، تی وَنہٕ بہٕ۔ میٛانہِ لایفہِ منٛز کیٛاہ چھُ خاص؟ اچھا، گَرَس منٛز کُس کُس چھُ؟ گَرَس منٛز چھُ اَسہِ فادر، بیٚیہِ چھُم برٛدر، بیٚیہِ چھَس بہٕ۔ ویٹر، چایہِ کپ زٕ بَنے اَسہِ، محترم، ژیر گوٚو۔ ناظریٖن، السلام علیکم۔ مےٚ چھےٚ وۄمید تمام یار دوس آسان ٹھیٖک، یِم یہِ سٲنۍ چینل وٕچھان چھِ، یَتھ ناو چھُ کشمیٖری آل is well. مےٚ اوس پننٮ۪ن یارن دوستن پٔتمہِ لٹہِ تہِ وعدٕ دیُتمُت، تِکیازِ یُس أسۍ نوٚو ویٖڈیو بناوو، یُس تتھ نٔیِس ویٖڈیوس منٛز کمنٹ لیکھِ، تٔمۍ سٕنٛدۍ ناو پرو أسۍ۔ تہٕ یتھ ڈراماہس منٛز یُس اَسہِ پٔتمہِ لٹہِ ترٛوو، یتھ ناو اوس قرض دٲری خۄدایا رحم، تتھ منٛز چھِ کینٛژھا یارو دوستو کمنٹ یِتھ کٔنۍ لیکھمٕتۍ۔ یِہنٛدۍ ناو چھِ شیخ محسن چھُ، UN2 چھُ، یِتھَے کٔنۍ چھِ ذاکر سعید چھُ، سعید زہرا چھُ، فاضل رشید چھُ، برکت علی بٹ چھُ، مجید بیگ چھُ، زبیر عباس چھُ، عباس خان چھُ، گۄڈٕ ٲسۍ بوزان أکۍ سُنٛد۔ ملک کُمار چھُ۔ ملک عمر چھُ، خوشبو اختر چھُ، طارق بٹ چھُ، محمد یوسف چھُ۔ أمۍ چھِ لیٚچھمٕژ اَکہِ دۄیہِ لَٹہِ کومٮ۪نٛٹ، أمۍ سٕنٛدۍ چھِ سٮ۪ٹھاہ سٮ۪ٹھاہ شُکُر گُزار۔ تہٕ یِتھَے کٔنٮ۪تھ چھِ اَسہِ واریاہَن ہِنٛدۍ۔ ڈار جاوید چھُ۔ خۄرشیٖد میٖر چھُ، ڈار فرقان چھُ۔ یِتھَے کٔنۍ چھِ اَسہِ واریاہَن ہِنٛدۍ ناو، تِکیٛازِ آیندٕ یُس تۄہہِ نوٚو ویٖڈیو ییٚمہِ پَتہٕ واتیو، یُس تہِ بوے تَتھ منٛز کومٮ۪نٛٹ لیکھِ، تِہُنٛد ناو ہٮ۪کو أسۍ بیٚکِس پرٛوگرامَس منٛز یِتھَے کٔنۍ ؤنِتھ۔ تہٕ یِمَن یارَن دوستَن چھِ أسۍ واریاہ سٮ۪ٹھاہ شُکُر گُزار یِہِنٛدۍ، تِکیٛازِ یِم چھِ کومٮ۪نٛٹ پَنٕنۍ یَتھ منٛز لیکھان۔ بیٚیہِ ٲسِو مہربٲنی کٔرِتھ سون ویٖڈیو وٕچھان، پَتہٕ ٲسِو شِیر، لایِک، ییٚمِس کَرنہِ آسہِ سُہ گژھِ سبسکرایب، ییٚمِس کَرنہِ آسہِ سُہ گژھِ سبسکرایب کَرُن۔ بیٚیہِ ٲسۍزیو یوٗت تیوٗت شیرَس پٮ۪ٹھ دِوان توجہ۔ یُس تُہۍ یِمن کومٮ۪نٛٹَن منٛز چھُو ناو لیکھان یا یُس کومٮ۪نٛٹ چھُ کران، تُہۍ ٲسِو پوٗرٕ پَنٕنۍ بایو ڈیٹا دِوان، کیٛازِکہِ اَسہِ چھُنہٕ یِتھ پٲٹھۍ سَمٕجھ یِوان بِلکُل تہِ کِہیٖنۍ نہٕ۔ تاکہِ سُہ ناو ہٮ۪کو أسۍ اَصٕل پٲٹھۍ پٔرِتھ۔ تہٕ ییٚمِس تہِ دِلٕچ خواہِش آسہِ، سُہ لیکھِو یَتھ ویٖڈیوَس منٛز کومٮ۪نٛٹ باکسَس منٛز پَنٕنۍ راے کیٛاہ آسہِ، تہٕ أسۍ ہٮ۪کو سُہ۔ ٹھیٖک۔ And all friends, like and comment and share تو بنتا ہے یار۔ Kashmiri channel, all is well.